کشیری مز الیکشن دوران یدوا یو عام زون نقصان تہ گو تہ دوران یہ ونیا وا کہ ریپولس پہ کیا روز کشیری مز حالات الیکشن کمیشن آف انڈین گوڑے اننت ناگ حلقہ انتخاب الیکشن موخر کرمت تہ یپ کانگریسن تہ ات حوالہ یہ بیان جاری کورمت زانگریس لڑنے ون کشیری مز مہم بائی پول الیکشنس یپ پی ڈی پی تہ کانگریس درمیان الیکشنس دوران صورت حالس پہ الزام تہ برابر جاری تہ نیشنل کانفرنس کانگریس تہ دم سیاسی جماعت کشیری مز اکہ لٹ بی انتخابن دوران گمت ہم واتن پہ